ابن عمر رضی اللہ عنہس متعلق چھُ آمُت، سُہ اوس بازر گژھان۔ اَکہِ دۄہ پرُژھ تٔمِس پنٕنۍ أکۍ ساتھیَن، "ژٕ چھُکھ بازر گژھان، نہ چھُکھ کٕنان کینٛہہ، نہ چھُکھ ہٮ۪وان کینٛہہ، دۄہے دۄہے چھُکھ گژھان بازر، وجہ؟" دوٚپنَس، "بہٕ چھُس بازر یِوان اَمہِ موٗجوٗب، اَتہِ چھُ لوٗکن ہُنٛد چہل پہل آسان، بازر چھِ لوٗکھ زیادٕ یِوان، بہٕ چھُس یِمن یِنہٕ والٮ۪ن سلام کران، بہٕ چھُس یِنہٕ والٮ۪ن کران سلام اور بہٕ چھُس ثواب حٲصِل۔" نبی علیہ الصلوۃ والسلامو فرموو، "یہِ مکمل سلام کر، أمِس میلن 30 ثواب، بہٕ چھُس ثواب کران حٲصِل، بہٕ چھُس ثواب کماوان۔" أمۍ دوٚپُس، "وجہ ییٖتیٛاہ ثواب کماوٕنۍ؟" دوٚپنَس، "بایا، ژےٚ چھُتھ نہ بوٗزمُت ییٚلہِ محشر بپا گژھِ، أکِس شخصس پیٚیہِ اکھ عمل پرٕ جنتس منٛز گژھنہٕ خٲطرٕ، یہِ گژھِ پننہِ ماجہِ نِش، دَپٮ۪س، اے میٲنۍ موج، مےٚ دِ اکھ عمل، بہٕ گژھٕ ہا جنتس منٛز دٲخل۔" مگر بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، موج دَپٮ۪س، "میانہِ گوٚبرٕ، بہٕ چھَس وٕنکٮ۪س عٲرقن رٔٹمٕژ۔" کیازِ میدانِ محشرس منٛز آسن کینٛہہ اشخاص تِم، یِم گۄنہن ہٕنٛدِ سبب عٲرقن آسن رٔٹمٕتۍ گۄڈن تام، کینٛہہ آسن عٲرقن رٔٹمٕتۍ کۄٹھٮ۪ن تام، کینٛہہ آسن عٲرقن رٔٹمٕتۍ تنٮ۪ن تام، کینٛہہ سیٖنن تام، کینٛہہ گردنٮ۪ن تام۔ گۄنہن ہٕنٛدِ سبب آسہِ کینٛہن عٲرقن کلہٕ پیٚٹھی ژھٹھ کٔڑمٕژ۔ أمِس ؤنۍ پنٕنۍ موج، "میانہِ گوٚبرٕ، بہٕ چھَس عٲرقن وٕنکٮ۪س رٔٹمٕژ، تَلہٕ سا مےٚ یہِ نزدیٖک، بہٕ تھاوٕ اَتھ پننٮ۪ن کھۄرن تل۔ دوٚپ مےٚ، اللہ تعالیٰ دی ہے ییٚمہِ عٲرقہٕ نِش نجات۔" شفیق موج ؤنۍ نیٚچوِس، "بہٕ تھاوٕ اَتھ کھۄرن تل، دوٚپ مےٚ، اللہ تعالیٰ دی عٲرقہٕ منٛز۔" یہِ گژھِ مٲلِس، "اے میانہِ ابا جان، میانہِ خٲطرٕ اوسُکھ پوٚز اَپُز کران، میانہِ خٲطرٕ اوسُکھ نہٕ حلال و حرامُک تمیٖز تھاوان۔ تَلہٕ سا مےٚ دِ تہٕ اکھ نیکی، دوٚپ مےٚ رب العالمین کرِ تَمہِ نیکی ہٕنٛدِ سبب جنتس منٛز دٲخل۔" مول تہِ وَنہِ یِمے الفاظ۔ غرض أمِس میلہِ نہٕ یہِ نیکی، کُنہِ جایہِ میلٮ۪س نہٕ نیکی۔ شیخ ونان اوے، پانو کیٛاہ کرکھ روزِ محشرس، خاصن طعامن آسہِ تلواس۔ پانو کیٛاہ کرکھ تتھ گٹہٕ کارس، نبی تَے مرسل ییٚتہِ کھٮ۪ن تراس۔ مول پلزِ نہٕ گوٚبرس تمہِ گٹہٕ کارے، مول پلزِ نہٕ گوٚبرس تمہِ گٹہٕ کارے، صبر روزِ نہٕ صٲبرن تِم تہِ کھٮ۪ن تراس۔ ابن عمر رضی اللہ تعالیٰ عنہ ونان سوال کرن وٲلِس، میانہِ بایا، بہٕ چھُس بازر یِوان امہِ موٗجوٗب تاکہِ مےٚ میلہِ لوٗکن سۭتۍ زیادٕ زیادٕ ملاقاتُک موقعہٕ، بہٕ کرٕ تِمن سلام، سلام کٔرِتھ کرٕ بہٕ ثواب حٲصِل۔ ثوابن ہٕنٛز چھِ ضروٗرت، عملہِ ہٕنٛز چھِ ضروٗرت۔ جوانا وارٕ چھِ مُژراو، ژےٚ تس تھاو ٲخری منزل۔ جوانا وارٕ چھِ مُژراو، ژےٚ تس تھاو ٲخری منزل۔ ژےٚ نِش توحید و سنت آو، ژےٚ تس تھاو ٲخری منزل۔ ژےٚ نِش توحید و سنت آو، ژےٚ تس تھاو ٲخری منزل۔ ژٕ تُل رٔچھی رٔچھ محمد مصطفیٰ سٕنٛدۍ پاک دیٖنُک ژونگ۔ ژٕ تُل رٔچھی رٔچھ محمد مصطفیٰ سٕنٛدۍ پاک دیٖنُک ژونگ۔ یہِ گٹہٕ زول عالمُک ژٔلراو، ژےٚ تس تھاو ٲخری منزل۔ جوانا وارٕ چھِ مُژراو، ژےٚ تس تھاو ٲخری منزل۔ مرُن زیُن خالقس تامتھ، خبر چھا واتہِ کر آلو۔ مرُن زن خالقس تامتھ، خبر چھا واتہِ کر آلو۔ سُلے زادِ سفر سنبراو، ژےٚ تس تھاو ٲخری منزل۔ جوانا وارٕ أچھ مُژراو، ژےٚ تس تھاو ٲخری منزل۔ بے شمار حمد و ثنا، بے شمار بزرگی و برتری اللہ تعالیٰ ہس حق تہٕ سزاوار، یُس اللہ تعالیٰ سون خالق تہٕ سون مالک، یس اللہ تعالیٰ ہس نہ الوہیتس اندر کانٛہہ شریک، نہ ربوبیتس اندر کانٛہہ سہیم، نہ اسماء و صفاتن اندر تس ہیو کانٛہہ۔ لیس کمثلہ شیء۔ اللہ تعالیٰ سُنٛد تعارف قرآن کریم کرن پیش۔ قل هو اللہ احد، اللہ الصمد، لم یلد ولم یولد ولم یکن لہ کفوا احد۔ اے محمد صلی اللہ علیہ وسلم، تُہۍ فرمٲیِو، هو اللہ احد، سُہ رب چھُ یکتا، سُہ رب چھُ تنہا، تس ربس چھُنہٕ کانٛہہ شریک، نہ بادشاہیتس اندر، نہ تدبیر کرنس اندر، نہ ییٚمہِ کائناتُک نظام چلاونس اندر۔ قل اللہم مالک الملک، سُہ رب چھُ بادشاہن ہُنٛد بادشاہ۔ تؤتی الملک من تشاء، ییٚمِس یژھان بادشاہی دِنۍ تٔمِس چھُ دِوان۔ وتنزع الملک ممن تشاء، ییٚمِس یژھان بادشاہی چھینٕنۍ تٔمِس چھینان بادشاہی۔ وتعز من تشاء وتذل من تشاء، عزت ییٚمِس اللہ تعالیٰ یژھان دیُن تٔمِس عزت دِوان، ییٚمِس رب یژھان ذلیل کرُن تس ذلیل تہٕ رسوا کران۔ بیدک الخیر انک علی کل شیء قدیر۔ خٲرُک مٲلِک اللہ تعالیٰ، سُے چھُ پرٛٮ۪تھ أکِس چیٖزس پٮ۪ٹھ مکمل قدرت تھاوان۔ قل هو اللہ احد۔ اے محمد صلی اللہ علیہ وسلم، تُہۍ فرمٲیِو، رب چھُ یکتا، تس نہ چھُ وزیر، تس نہ چھُ مشیر، تس نہ چھُ شریک۔ اللہ الصمد، سُہ رب چھُ بے نیاز، تس چھنہٕ کُنہِ چیٖزٕچ ضروٗرت، تس چھنہٕ کٲنٛسہِ ہٕنٛدِ مشورٕچ ضروٗرت، سُہ چھُ بے نیاز۔ لم یلد ولم یولد، یہِ چھُ ٹرائنٹی انکار، تثلیثس انکار۔ ییٚمہِ تثلیثٕکۍ قٲیِل چھِ نصارا، یِم ونان ترٛےٚ چھُ کُنُے۔ یِم ونان عیسیٰ علیہ الصلوۃ والسلام چھُ رب سُنٛد اولاد۔ رب چھُ تِمن جواب دِوان قرآنِ کریٖمس منٛز، لم یلد ولم یولد۔ رب نہ زاو کٲنٛسہِ، نہ زیٚیہِ تس ربس کانٛہہ۔ ولم یکن لہ کفوا احد۔ تس ربس ہیوٗ چھُنہٕ، تس ربس ہیوٗ چھُنہٕ کٕہٕنۍ۔ تس ربس ہیوٗ چھُنہٕ کٕہٕنۍ۔ سُہ رب چھُ پرٛٮ۪تھ لحاظہٕ بے مثال۔ سُہ رب چھُ پرٛٮ۪تھ لحاظہٕ لاجواب۔ یہِ چھُ تعارُف اللہ تعالیٰ سُنٛد قرآن دِوان اَسہِ۔ أمۍ سٕے ربس کُن ٲسِن بے شمار حمد تہٕ ثنا۔ یِہوٚے رب چھُ لایق حمدن تہٕ تعریٖفن۔ درود تہٕ سلام ٲسِن حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم چھِ سٲنۍ رہبر تہٕ رہنما۔ قرآن چھُ بیان کران، اللہ تعالیٰ چھُ تس پٮ۪ٹھ درود سوزان۔ ملائکۃ المقربین چھِ تس پٮ۪ٹھ درود سوزان، مومنو، تُہۍ تہِ سوٗزِو درود۔ اللهم صل وسلم وبارك على نبينا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا۔ حمد و ثنا تہٕ درود و سلام بعد، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم چھِ سانہِ خٲطرٕ اسوہ حسنہ تہٕ اسوہ کاملہ۔ قرآن کریمس منٛز چھُ رب فرماوان، لقد كان لكم في رسول الله أسوة حسنة۔ نبی علیہ الصلوۃ والسلام چھُ تُہنٛدِ خٲطرٕ اسوہ حسنہ۔ تِہنٛز زندگی چھُ تُہنٛدِ خٲطرٕ اسوہ حسنہ۔ تِہُنٛد طریٖقہٕ چھُ تُہنٛدِ خٲطرٕ اسوہ حسنہ۔ اگر تۄہہِ پزِ کانٛہہ رول ماڈل بناوُن، تۄہہِ پزِ پنُن رول ماڈل بناوُن حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِکیازِ تِہنٛدِ کیریکٹرٕچ ضمانت دِژ پانہٕ اللہ تعالیٰ ہن۔ تِہُنٛد رول ماڈل آسُن، امِچ ضمانت دِژ پانہٕ ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ نبی علیہ الصلوۃ والسلام کتٮ۪ن مانہون أسۍ پنُن رول ماڈل؟ تِم کتٮ۪ن مانہوکھ أسۍ پنُن اسوہ حسنہ؟ تِم مانہوکھ أسۍ زندگی ہٕنٛدِس قدمس قدمس پٮ۪ٹھ پننہِ خٲطرٕ رول ماڈل۔ تِم مانہوکھ أسۍ زندگی ہٕنٛدِس پرٛٮ۪تھ معاملس اندر مکمل رہبری کرن وٲلۍ تہٕ مکمل رہنمٲیی کرن وٲلۍ۔ کینٛہہ مثال کرٕ بہٕ پیش۔ نبی کریم صلی اللہ علیہ وسلم چھِ اسہِ پرٛٮ۪تھ محاذس پٮ۪ٹھ رہبری تہٕ رہنمٲیی کران۔ أکِس شخصس چھُ بیت الخلا گژھُن حاجت بشریُک تقاضہٕ پوٗرٕ کرنہٕ خٲطرٕ۔ أمِس چھُ رہبری کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ کانٛہہ دُنیہُک شخص ہیٚکِو نہٕ تُہۍ پیش کٔرِتھ، ییٚمۍ بیت الخلا گژھنٕچ رہبری تہِ کٔرمٕژ آسہِ۔ رسول اللہ صلی اللہ علیہ وسلم چھِ فرماوان، بیت الخلاہس منٛز گژھن والیو، ییٚلہِ بیت الخلا ٲسِو گژھان، گۄڈٕ ٲسِو ژانان کھووُر کھۄر۔ پتہٕ ییٚلہِ بیت الخلاہس منٛز ٲسِو دٲخل گژھان، پتہٕ ٲسِو پِشاب کران، پِشاب کرنہٕ وِزِ ٲسِو کھوورِ طرفہٕ تراوان بار۔ کھوورِس طرفس گژھِ زیادَے پہم بار تراوُن۔ پتہٕ ٲسۍزیو کھوورِس طرفس تراوُن زیادَے پہم بار۔ پتہٕ آسِوٕ پِشاب کرنس اندر گژھان آسٲنی۔ ییٚلہِ پِشاب نِش ٲسِو فارغ گژھان، پٲکی ٲسۍزیو کران اختیار۔ تمہِ پتہٕ ٲسۍزیو نٮ۪بر نیران، دٔچھُن کھۄر ٲسۍزیو کڑان، امہِ پتہٕ ٲسۍزیو دعا پران، غفرانک۔ معنی گوٚو مغفرت کرن والہِ، رحم کرن والہِ، اسہِ پٮ۪ٹھ کر پنُن رحم، یِتھ پٲٹھۍ یہِ دُنیہُک تکلیف تہٕ ایذا کوٚرُتھ وٕنکٮ۪س اسہِ نِش دوٗر، یِتھے پٲٹھۍ کٔرۍ زِ آخرتس منٛز تہِ اسہِ نِش ایذا تہٕ تکلیف دوٗر۔ بیت الخلہٕکۍ آداب ہیٚچھنٲے محمد رسول اللہ۔ بیت الخلا چھُ گژھُن، اسہِ چھُ رہبری کران محمد رسول اللہ۔ کوٗتاہ بہتریٖن نموٗنہٕ چھُ سانہِ خٲطرٕ رسول کریم علیہ الصلوۃ والسلام۔ آز وۄنۍ جوان دپہِ نبی علیہ السلام سٕنٛز زندگی ہیٚکہِ نہٕ سانہِ خٲطرٕ اسوہ حسنہ بٔنِتھ، دپہِ یہِ چھَنہٕ اپڈیٹڈ کینٛہہ۔ یہِ چھُ أمۍ سٕنٛدِ خٲطرٕ بہتریٖن جواب۔ دپہِ یہِ چھَنہٕ اپڈیٹڈ کینٛہہ۔ ہے، وۄنۍ کتہِ سا چلہِ سُہ طریٖقہٕ یُس ہوو اسہِ رسول کریم علیہ الصلوۃ؟ آز چھُ جدیدیت، آز چھُ ماڈرن دور۔ یہِ چھُ 21ہِم صدی، نہ حظ ژٕ چھُکھ آز ونان 1445 ؤری برونٛہہ کتھ۔ یہِ نہ حظ چھنہٕ اتھ قٲبِل کہِ یہِ کیٛاہ ہٮ۪کون امپلیمنٹ کٔرِتھ۔ أمِس گژھِ ونُن، أمِس گژھِ ونُن، رسول کریم علیہ الصلوۃ والسلام چھُے ژےٚ رہبری کران بیت الخلا گژھنس منٛز تہِ۔ دِن دُنیہُک کانٛہہ اکھ شخص پیش کٔرِتھ، ییٚمۍ امہِ حوالہٕ رہبری ژےٚ کٔرمٕژ آسہِ۔ محمد رسول اللہ صلی اللہ علیہ وسلم چھُ رہبری کران اسہِ پکنہٕ خٲطرٕ تہِ۔ نبی علیہ الصلوۃ والسلام چھُ رہبری کران وۄتھنہٕ بیٚہنہٕ خٲطرٕ تہِ۔ تِمو ہیٚچھنٲے پکنٕکۍ آداب، تِمو ہیٚچھنٲے وۄتھنٕکۍ بیٚہنٕکۍ آداب، تِمو ہیٚچھنٲے غذا تناول کرنٕکۍ آداب۔ تِمو کوٚر بیان، فرمووُکھ، "إياكم والجلوس بالطرقات۔" ہو سڑکہِ پکن والہِ مسلمانا، سڑکہِ پٮ۪ٹھ بِہُن چھُے نہٕ پسند کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ سڑکہِ پٮ۪ٹھ ٲسۍ نہٕ لہذا کٔرِتھ بیٚہوان، سڑکہِ پٮ۪ٹھ گژھِ نہٕ بِہُن۔ اتھ کوٚر منع رسول کریم علیہ الصلوۃ والسلام۔ اسہِ چھُ عادت گوٚمُت، گرِ نیرو بیٚہمو کتٮ۪ن؟ سڑکن پٮ۪ٹھ۔ منع کوٚر رسول کریم علیہ السلام۔ فرمووُکھ پننٮ۪ن صحابن، "إياكم والجلوس بالطرقات۔" میانیو صحابو، سڑکن پٮ۪ٹھ ٲسۍزیو نہٕ بیٚہوان۔ سڑکن پٮ۪ٹھ بِہُن چھُ منع کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابہ ٲسۍ حساس، یِمو کوٚر عرض، کُنہِ ساتہٕ چھُ اَسہِ ملاقات خٲطرٕ سڑکن پٮ۪ٹھ بِہُن پٮ۪وان، یا رسول اللہ صلی اللہ علیہ وسلم، اگر کُنہِ ساتہٕ مجبوٗری گٔے سڑکن پٮ۪ٹھ بِہُن، تیٚلہِ ؤنِو أسۍ کیٛاہ پزِ کرُن؟ فرمووُکھ، اگر مجبوٗری گٔے وۄنۍ کُنہِ ساتہٕ سڑکن پٮ۪ٹھ بِہُن، تیٚلہِ چھُ حُکم کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ تیٚلہِ چھُ حُکم نمبر 1، اکھ ٲسۍزیو گُزرن والٮ۪ن کران سلام۔ یۄس سلام مسلمانس آز گۄبیمٕژ، دپان سلام کرٕنۍ کیٛاہ چھُ ضروٗری؟ یِم سُہ سلام کران، ییٚمِس وۄنۍ سلامہِ ہُنٛد توفیق، تٔمۍ تہِ چھُ سلام کرنُک اکھ نوٚو طریٖقہٕ ہیٚچھمُت۔ کانٛہہ چھُ صرف اتھے ہوت تُلان تھوٚد، کانٛہہ چھُ صرف أچھو سۭتۍ اشارٕ، أچھو سۭتۍ کران اشارٕ، بُمو سۭتۍ کران اشارٕ۔ کانٛہہ چھُ صرف اتھے ہوت ہلاوان، کانٛہہ چھُ اتھے ہوت تھوٚد تُلان۔ مسلمانو، فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو فرمو، سلامہِ منٛز ٲسۍزیو پہل کران، سلامتی منٛز تھٲیِو رب العالمین۔ یُس سلامہِ منٛز چھُ پہل کران، تٔمِس چھُ اللہ تعالیٰ تھاوان کتھ منٛز؟ سلامتی منٛز۔ تِمو کوٚر بیان، ییٚمۍ تۄہہِ اندر ووٚن، "السلام علیکم"، أمِس میلے 10 ثواب۔ ییٚمۍ ووٚن، "السلام علیکم ورحمۃ اللہ"، أمِس لیکھوٕ نامہ اعمالس 20 ثواب رب العالمینن۔ ییٚمۍ پوٚر، "السلام علیکم ورحمۃ اللہ وبرکاتہ"، أمِس میلنیو نامہ اعمالس اندر یینیو أمۍ سٕنٛدِس لیکھنہٕ 30 ثواب۔ ییٚمۍ "السلام علیکم ورحمۃ اللہ وبرکاتہ" پوٚر، أمِس میلن کٔژ ثواب؟ 30 ثواب۔ ابن عمر رضی اللہ عنہس متعلق چھُ آمُت، سُہ اوس بازر گژھان۔ اَکہِ دۄہ پرُژھ تٔمِس پنٕنۍ أکۍ ساتھیَن، "ژٕ چھُکھ بازر گژھان، نہ چھُکھ کٕنان کینٛہہ، نہ چھُکھ ہٮ۪وان کینٛہہ، دۄہے دۄہے چھُکھ گژھان بازر، وجہ؟" دوٚپنَس، "بہٕ چھُس بازر یِوان اَمہِ موٗجوٗب، اَتہِ چھُ لوٗکَن ہُنٛد چہل پہل آسان، بازر چھِ لوٗکھ زیادٕ یِوان، بہٕ چھُس یِمَن یِنہٕ والٮ۪ن سلام کران، بہٕ چھُس یِنہٕ والٮ۪ن کران سلام اور بہٕ چھُس ثواب حٲصِل۔" نبی علیہ الصلوۃ والسلام فرمو، یہِ مکمل سلام کر، أمِس میلن 30 ثواب، بہٕ چھُس ثواب کران حٲصِل، بہٕ چھُس ثواب کماوان۔ أمۍ دوٚپُس، وجہ ییٖتیٛاہ ثواب کماوٕنۍ؟ دوٚپنَس، بایا، ژےٚ چھُتھ نہ بوٗزمُت، ییٚلہِ محشر بپا گژھِ، أکِس شخصس پیٚیہِ اکھ عمل پرٕ جنتس منٛز گژھنہٕ خٲطرٕ۔ یہِ گژھِ پننہِ ماجہِ نِش، دَپٮ۪س، اے میٲنۍ موج، مےٚ دِ اکھ عمل، بہٕ گژھٕ ہا جنتس منٛز دٲخل۔ مگر بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، موج دَپٮ۪س، میانہِ گوٚبرٕ، بہٕ چھَس وٕنکٮ۪س عٲرقن رٔٹمٕژ۔ کیازِ میدانِ محشرس منٛز آسن کینٛہہ اشخاص تِم، یِم گۄنہن ہٕنٛدِ سبب عٲرقن آسن رٔٹمٕتۍ گۄڈن تام، کینٛہہ آسن عٲرقن رٔٹمٕتۍ کۄٹھٮ۪ن تام، کینٛہہ آسن عٲرقن رٔٹمٕتۍ تنٮ۪ن تام، کینٛہہ سیٖنن تام، کینٛہہ گردنٮ۪ن تام۔ گۄنہن ہٕنٛدِ سبب آسہِ کینٛہن عٲرقن کلہٕ پیٚٹھی ژھٹھ کٔڑمٕژ۔ أمِس ؤنۍ پنٕنۍ موج، میانہِ گوٚبرٕ، بہٕ چھَس عٲرقن وٕنکٮ۪س رٔٹمٕژ، تَلہٕ سا مےٚ نزدیٖک، بہٕ تھاوٕ اَتھ پننٮ۪ن کھۄرن تل۔ دوٚپ مےٚ، اللہ تعالیٰ دی ہے ییٚمہِ عٲرقہٕ نِش نجات۔ شفیق موج ؤنۍ نیٚچوِس، بہٕ تھاوٕ اَتھ کھۄرن تل، دوٚپ مےٚ، اللہ تعالیٰ دی عٲرقہٕ منٛز۔ یہِ گژھِ مٲلِس، اے میانہِ ابا جان، میانہِ خٲطرٕ اوسُکھ پوٚز اَپُز کران، میانہِ خٲطرٕ اوسُکھ نہٕ حلال و حرامُک تمیٖز تھاوان۔ تَلہٕ سا مےٚ دِتہٕ اکھ نیکی، دوٚپ مےٚ رب العالمین کرِ تمہِ نیکی ہٕنٛدِ سبب جنتس منٛز دٲخل۔ مول تہِ ونہِ یِمے الفاظ۔ غرض أمِس میلہِ نہٕ یہِ نیکی، کُنہِ جایہِ میلٮ۪س نہٕ نیکی۔ شیخ ونان اوے، پانو کیٛاہ کرکھ روزِ محشرس، خاصن طعامن آسہِ تلواس۔ پانو کیٛاہ کرکھ تتھ گٹہٕ کارس، نبی تَے مرسل ییٚتہِ کھٮ۪ن تراس۔ مول پلزِ نہٕ گوٚبرس تمہِ گٹہٕ کارے، مول پلزِ نہٕ گوٚبرس تمہِ گٹہٕ کارے، صبر روزِ نہٕ صٲبرن تِم تہِ کھٮ۪ن تراس۔ ابن عمر رضی اللہ تعالیٰ عنہ ونان سوال کرن وٲلِس، میانہِ بایا، بہٕ چھُس بازر یِوان امہِ موٗجوٗب تاکہِ مےٚ میلہِ لوٗکن سۭتۍ زیادٕ زیادٕ ملاقاتُک موقعہٕ، بہٕ کرٕ تِمن سلام، سلام کٔرِتھ کرٕ بہٕ ثواب حٲصِل۔ ثوابن ہٕنٛز چھِ ضروٗرت، عملہِ ہٕنٛز چھِ ضروٗرت۔ رسول کریم علیہ السلام فرمو صحابن، فرمووُکھ، سڑکہِ پٮ۪ٹھ ٲسۍزیو نہٕ بیٚہوان۔ ییٚلہِ صحابو عرض کوٚر، اگر ضروٗرت پیٚیہِ، فرمووُکھ، تیٚلہِ ٲسۍزیو گُزرن والٮ۪ن کران سلام۔ یۄس سلام اَسہِ مشرفٕے گٔے، نہ چھِ أسۍ کرُن وۄنۍ پسنٛدٕے کران۔ اَسہِ چھُ باسان اَتھ منٛز پنُن پان کیٛاہ، اَسہِ چھُ باسان أسۍ گٔے زن تہِ ڈِگریڈ اگر أسۍ زِٹھٮ۪ن یورٕ سلام کرو یا کٲنٛسن یورٕ سلام کرو۔ فرمووُکھ، تیٚلہِ ٲسۍزیو کران سلام، نمبر اکھ۔ نمبر زٕ، تَمہِ پتہٕ فرمووُکھ بیٚیہِ ٲسۍزیو تھاوان سڑکہِ پٮ۪ٹھ بِہِتھ غضِ بصر۔ غضِ بصر گوٚو پننہِ چشمہٕ ٲسۍزیو تھاوان جُکٲوِتھ ٲسۍزیو تھاوان۔ سڑکہِ چھُ آسان وۄپر کوٗر تہِ پکان، اپٲرۍ چھِ وۄپر زٔنۍ تہِ پکان، پننٮ۪ن چشمن ٲسۍزیو حفاظت۔ امام ابن القیم رحمہ اللہ کران بیان، دپان، شیطانس چھُ ساروی کھۄتہٕ بوٚڑ ہتھیار، شیطانس چھُ ساروی کھۄتہٕ بوٚڑ تیٖر، سُہ گوٚو نظرن ہُنٛد تیٖر۔ گۄڈٕ چھُ یہِ أکِس اِنسانَس اَمی تیٖرِ سۭتۍ ہلاک کران۔ اکھ اِنسان چھُنہٕ پننٮ۪ن نظرن پٮ۪ٹھ قابوٗ ہٮ۪کان کٔرِتھ، یہِ چھُ شیطان سُنٛد خطرناک تیٖر أمِس پٮ۪ٹھ آسان۔ ییٚلہِ نہٕ أمۍ پننٮ۪ن نظرن پٮ۪ٹھ قابوٗ کوٚر کینٛہہ، أمِس چھَنہٕ پننہِ نظرٕ روزان کنٹرولس منٛز کینٛہہ، نتیٖجہٕ چھُ نیران شیطان چھُ أمِس پنُن نِوالہٕ بناوان، شیطان چھُ أمِس ہلاکتس کُن نِوان اَمہِ تیٖرِ سۭتۍ۔ نبی علیہ السلامو فرمو صحابن، بیٚیہِ ٲسۍزیو غضِ بصر تھاوان، یعنی پننہِ چشمہٕ ٲسۍزیو تھاوان جُکٲوِتھ، بۄن کُن ٲسۍزیو پننہِ چشمہٕ تھاوان۔ نمبر 3، فرمووُکھ، اگر سڑکہِ پٮ۪ٹھ کُنہِ ساتہٕ بِہُن تہِ پیٚیہِ، اگر سڑکہِ پٮ۪ٹھ آسِو وٕچھان کانٛہہ تکلیف دہ چیٖز، سُہ تکلیف دہ چیٖز ٲسۍزیو تھوٚد تُلان، سُہ ٲسۍزیو تھاوان طرفس کُن۔ سڑکہِ پٮ۪ٹھ تکلیف دہ چیٖز تھوٚد تُلُن چھُ صدقہٕ کوٚرمُت بیان جناب محمد رسول اللہ۔ وتميط الأذى عن الطريق صدقة۔ فرمووُکھ، سڑکہِ پٮ۪ٹھ مُضِر چیٖز تھوٚد تُلُن، یہِ چھُ صدقہٕ۔ فرمووُکھ، بیٚیہِ ٲسۍزیو کانٛہہ اِزا دِنہٕ وول چیٖز یُس سڑکہِ پٮ۪ٹھ آسہِ، ٲسِو نظرِ گژھان، یہِ ٲسۍزیو تھوٚد تُلان، یہِ ٲسۍزیو یک طرف کران، یہِ ٲسۍزیو نہٕ أکِس طرفس کُن کران۔ یِم چھِ سڑکہِ ہٕنٛدۍ حق کٔرمٕتۍ بیان رسول کریم صلی اللہ علیہ وسلم۔ پتہٕ فرمووُکھ، ییٚلہِ سڑکہِ پکان ٲسِو، سبحان اللہ، وٕچھِو رہبر کٔمِس چھِ ونان، ییٚلہِ سڑکہِ پکان ٲسِو، تیوٗتاہ تیز ٲسۍزیو نہٕ پنٕنۍ قدم تُلان، یُس اورٕ گُزرن وول آسہِ آسان، تٔمِس آسہِ باسان، تُہۍ چھِو بامبرِ اندر، تُہۍ چھِو عجلتس اندر۔ نہ ٲسۍزیو تیوٗتاہ سُستی سان پنُن قدم تُلان، یُس اورٕ گُزرن وول آسہِ آسان، تٔمِس آسہِ باسان، یہِ چھُ بٮ۪مار، یہِ چھُ بٮ۪مار، أمِس چھُ بٮ۪مارِ وولمُت نال، یہِ چھُ کمزور، یہِ چھُ لاغر گوٚمُت۔ تیوٗتاہ سُست تہِ ٲسۍزیو نہٕ قدم تُلان کینٛہہ، بلکہِ اعتدالٕچ چال ٲسۍزیو کران اختیار، درمیانٕچ چال ٲسۍزیو کران پکنس منٛز اختیار۔ یی فرمو محمد رسول اللہ۔ پکنٕکۍ آداب، کھٮ۪نٕکۍ آداب، سبحان اللہ، کھٮ۪نٕکۍ آداب۔ سم اللہ وکل بیمینک وکل مما یلیک۔ کھٮ۪ن چٮ۪ن چھِ اِنسان سٕنٛز ضروٗرت، اور أکِس اِنسانَس چھُ حق پننہِ جسمُک، سُہ کھیٚیہِ کم از کم تیوٗتاہ غذا أکِس دۄہَس منٛز، ییٚمہِ سۭتۍ سُہ پَنُن جسم ہیٚکہِ سٹیبل تھٲیِتھ۔ کم از کم تیٖژاہ ہن غذا کھیوٚن چھُ أکِس اِنسانَس حق پننہِ نفسُک، پننہِ جسمُک۔ گوٚو، ییٖژاہ ہن گژھِ کم از کم غذا، ییٚمہِ سۭتۍ أمِس قوت باقٕے روزِ۔ یہِ چھُ حق أمِس۔ کھٮ۪ن چٮ۪نُک، کھٮ۪ن چٮ۪ن حوالہٕ تہِ کٔر رہبری محمد عربی صلی اللہ علیہ وسلم۔ تِمو فرمو، سم اللہ وکل بیمینک وکل مما یلیک۔ غذا تناول کرن والیو، گۄڈٕ ٲسۍزیو پران غذہٕ کِس آغازس منٛز بسم اللہ۔ یُتھُے غذا ٲسۍزیو شروع کران، گۄڈٕ ٲسۍزیو پران بسم اللہ، گۄڈٕ ٲسۍزیو اللہ تعالیٰ سُنٛد ناو، گۄڈٕ ٲسۍزیو رۄب سُنٛد ناو ہٮ۪وان۔ گۄڈٕ ٲسۍزیو بسم اللہ پران۔ اگر بسم اللہ پرُن مشرف گوٚو، درمیانس منٛز پیوٚوُ یاد یا ٲخرس پٮ۪ٹھ پیوٚوُ یاد، بعض چھِ دپان تمہِ ساتہٕ تہِ چھُ کٲفی پرُن بسم اللہ، بعض چھِ دپان تمہِ ساتہٕ ٲسۍزیو پران بسم اللہ اولہ و آخرہ۔ ییٚمہِ ساتہٕ یاد پیٚیہِ، مگر پران ٲسۍزیو۔ اگر تۄہہِ غذاہس منٛز، غذہٕکِس آغازس منٛز بسم اللہ پوٚروٕ نہٕ، تُہنٛدِس غذاہس منٛز چھُ شریٖک گژھان شیطان۔ پتہٕ چھُو تُہۍ غذا کھٮ۪وان، مگر سیٖری چھُو نہٕ حٲصِل گژھان۔ توے چھُ پتہٕ اکھ نفر کھٮ۪وان اکھ بانہٕ، پتہٕ ژھانڈان بیٛاکھ، پتہٕ کھٮ۪وان بیٛاکھ، پتہٕ ژھانڈان بیٛاکھ۔ پتہٕ چھِ أمِس موج تہِ ونان گہے، دپان چھِس، "ہتا کھٮ۪وان کوٗتاہ چھُکھ نہٕ، ژےٚ نَے چھے نہٕ سیٖری گژھان۔" أمۍ چھُنہٕ آغازس منٛز بسم اللہ آسان پوٚرمُت کینٛہہ، أمۍ سٕنٛدِس کھٮ۪ن چٮ۪نس منٛز چھُ شریٖک گژھان شیطان۔ سم اللہ، رۄب سُنٛد ناو ہٮ۪تھ ٲسۍ زِ کھٮ۪وان۔ وکل بیمینک، بیٚیہِ ٲسۍ زِ دٔچھنہِ اَتھٕ کران غذا تناول۔ دٔچھنہِ اَتھٕ غذا تناول کرُن چھُ سُنت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان ہتہٕ حض دٔچھُن تہِ بنوو اللہ تعالیٰ ہنٕے کھووُر، تہِ نہ حض ییٚمہِ اَتھٕ کھٮ۪مو، ییٚمہِ اَتھٕ کھٮ۪مو، فرق چھےٚ؟ اتھ چھِ فرق۔ نبی علیہ السلامو فرمو، اللہ تعالیٰ ہس چھِ زٕ دستِ مبارک۔ کٔژ؟ زٕ۔ دۄنوَے چھِ دٔچھِنۍ۔ اللہ تعالیٰ ہس چھِ دۄنوَے دستِ مبارک دٔچھِنۍ۔ فرموکھ، شیطان یُس زن چھُ، یہِ چھُ کھوورِ اَتھٕ کھیوٚن کران پسند۔ شیطان چھُ کھوورِ اَتھٕ کھٮ۪وان۔ مومن چھُ دٔچھنہِ اَتھٕ، مومن چھُ دٔچھنہِ اَتھٕ کھٮ۪وان۔ نبی علیہ السلامو وُچھ جوان اکھ، یہِ وُچھُکھ کھوورِ اَتھٕ کھٮ۪وان۔ آز چھِنہٕ أسۍ نایف تہٕ فراک کران استعمال کھٮ۪نہٕ خٲطرٕ۔ پتہٕ دٔچھنہِ کھٮ۪موا یا کھوورِ کھٮ۪موا، مگر لُکھ گژھن نا وَنٕنۍ کم از کم یہِ چھُ ماڈٲرٕن بنیومُت۔ نبی علیہ السلام وُچھ جوان اکھ، یہِ وُچھُکھ کھوورِ اَتھٕ کھٮ۪وان۔ فرمٲیِس، میانہِ گوٚبرٕ، کھوورِ اَتھٕ چھُ شیطان کھٮ۪وان۔ گوٚبرا، ژٕ کھےٚ دٔچھنہِ اَتھٕ۔ أمۍ کوٚر طنز نبی علیہ السلام۔ أمۍ نی نہٕ یِہُنٛد یہِ فرمان نیوٗ نہٕ سیٖریَس أمۍ بچن کینٛہہ، أمۍ جوانن کینٛہہ۔ یہِ لوٚگ عرض کرنہِ، دوٚپُن، مےٚ چھُنہٕ دٔچھنہِ اَتھٕ طاقتٕے یا رسول اللہ۔ مےٚ نہ حض دٔچھنہِ اَتھٕ طاقتٕے۔ أمۍ کریٛاو مذاق، پنٕنۍ کِنۍ کوٚر أمۍ مذاق۔ نبی علیہ السلامس گوٚو رویس تغیر، روے مبارکس گٔے حالت تبدیل۔ سخت لہجس منٛز ووٚنہس، نتہٕ اوس رۄبن لقب دیُتمُت، تُہۍ چھِو رحمت للعالمین۔ مگر اتھ موقعس پٮ۪ٹھ ووٚنہس سخت لہجس منٛز۔ فرموو، ژٕ چھُکھ دپان مےٚ چھُنہٕ دٔچھنِس اتھس طاقتٕے، گژھ زانٛہہ دیٖنے دٔچھنِس اتھس طاقت رب العالمین۔ پتہٕ چھِ صحابہ فرماوان، دپان، أمۍ شخصن کریاے پتہٕ پوٗرٕ زندگی کوٗشش بہٕ کھٮ۪مہٕ دٔچھنہِ اتھٕ، مگر زٕہٕنۍ دیُتُس نہٕ پتہٕ اتھ اتھس طاقت اللہ تعالیٰ ہن۔ وکل بیمینک، دٔچھنہِ اتھٕ ٲسۍزیو کھٮ۪وان۔ وکل مما یلیک، بیٚیہِ یُس طرف آسہِ نا بانس آسان نزدیٖک، تتے پٮ۪ٹھ گژھِ انسان کھیوٚن تہٕ چیوٚن شروٗع، منٛزس گژھن نہٕ تھپھ دِنۍ کینٛہہ۔ کینٛہہ اشخاص چھِ تِم تہِ آسان یِمن مزاج چھُ لطیف آسان۔ ییٚلہِ تُہۍ تِمن سۭتۍ بتہٕ کھیٚنہِ بِہِو، تُہۍ ترٲیِو تیوٗت رس یا تیٖژ دال ترٲیِو یا تیوٗتاہ سیُن ترٲیِو، ہُمن چھُ مزاج آسان لطیف قٕسمُک مزاج۔ تِم چھِ بِچارٕ گژھان بتہٕ روٚس، تِم چھِ غذا روٚس گژھان، تِم چھِنہٕ کھٮ۪تھٕے ہٮ۪کان۔ اوے گژھِ بیٚیہِ سٕنٛدِ مزاجُک تہِ انسان خیال۔ مہمان چھُ کھیاوُن تہٕ چاوُن، مگر اسہِ چھُ عادت گوٚمُت، ییٚلہِ أسۍ اکھ سیُن ترٛاوہوس، سُہ زن دپہِ، فی الحال کٔرِو قرار، أسۍ تُلو، أسۍ بیٛاکھ سیُن ترٛاوہوس۔ أسۍ چھِ تٔمِس تکلیٖفٕے اُلٹہٕ دِوان، بظٲہِر چھِ اَسہِ باسان أسۍ چھِ أمِس مہمان نوٲزی کران۔ مہمانس گژھِ برونٛہہ کنہِ بِہُن، أمِس گژھِ مہمان نوٲزی کرٕنۍ۔ قرآنِ مجیٖد سۭتۍ چھُ یہِ چیٖز ثٲبت۔ پیغمبرس برونٛہہ کنہِ ییٚلہِ فرشتہٕ آیہِ، ییٚلہِ پیغمبرس لوٗط علیہ السلامس برونٛہہ کنہِ فرشتہٕ آیہِ، تٔمۍ کوٚر تِمن کیٛاہ؟ تٔمۍ کوٚر بوٚڑ تِمن یہِ حض جانور پیش کھٮ۪نہٕ خٲطرٕ، بُنا ہوا گوش کوٚرُن تِمن پیش۔ ییٚلہِ نہٕ تِمو اتھے لوگ، کیٛازِ فرشتہٕ چھُ کھٮ۪ن چٮ۪ن نِش آسان۔ وقتٕکۍ پیغمبرن ووٚننکھ، تُہۍ کیٛازِ چھِو نہٕ کھٮ۪وان؟ پیش کوٚرنکھ، فرمووُکھ، کھیٚیِو، تُہۍ کھیٚیِو یوٗتاہ یژھِو تیوٗتاہ کھیٚیِو۔ گوٚو، امہِ تل چھُ علماء یہِ استدلال کران، مہمانس گژھِ ونُن، ہے، ترٛاو حض سیُن، مگر أمِس گژھِ نہٕ زبردستی کرٕنۍ۔ اکھ گوٚو مہمانس مشورٕ دیُن، ہتہٕ حض ترٛاو حض سیُن۔ بیٛاکھ گوٚو مشورٕ پنُن أمِس پٮ۪ٹھ تھوپُن، نہ حض، ژےٚ چھُے کُنہِ تہِ صوٗرتس منٛز کھیوٚن، پتہٕ سُہ بٮ۪مار گٔژھتن یا، یہِ چھُنہٕ اسلٲمی طریٖقہٕ چھُنہٕ یہِ۔ طریٖقہٕ چھُ یی، مہمانس برونٛہہ کنہِ تھاوو أسۍ سیُن، اکھ آسن یا زٕ آسن یا ترٛےٚ آسن، پتہٕ آسو مہمانس ونان، ترٛاو حض، مہمانس یہِ مرضی گژھِ تہٕ سُہ تہِ کھیٚیہِ۔ پیش حق تھاووس برونٛہہ کنہِ سورُے کٔرِتھ، پتہٕ ییٚمِس مرضی گژھِ تہِ کھیٚیہِ۔ مگر أسۍ چھِ ییٚتہِ زیادتی کران، اکھ سیُن چھُ آسان أتھی تہٕ بیٛاکھ سیُن چھُ پٮ۪ٹھٕ۔ یی چھُ سانٮ۪ن خانٛدرن منٛز تہِ گژھان۔ وۄنۍ چھُ آسان نفر أکسٕے سِنِس سۭتۍ، وازٕ چھُ آسان حٲضِر گوٚمُت دوٚیمہِ سِنہِ خٲطرٕ۔ وۄنۍ چھُ دوٚیمِس سِنِس سۭتی، وازٕ چھُ آسان ترٛیٚیمہِ سِنہِ خٲطرٕ حٲضِر گوٚمُت۔ یہِ چھُ سانٮ۪ن خانٛدرن اندر تہِ گژھان۔ پتہٕ یُس بِچارٕ کھٮ۪وان وول چھُ آسان، یہِ کھیٚیہِ ہے تہٕ مگر کھیٚیہِ کیٛاہ؟ یہِ ہیٚکہِ نہٕ کھٮ۪تھٕے۔ اہن حظ، أسۍ چھِ وٕنکیٚس گژھان، ییٚتہِ چھِ اینگیجمنٹ دعوت آسان الگ کٔشیٖرِ منٛز۔ اگر کانٛہہ تۄہہِ منٛز گٔمٕتۍ آسن واریاہ، أسۍ تہِ چھِ کُنہِ کُنہِ ساتہٕ گٔمٕتۍ۔ ییٚلہِ اینگیجمنٹ دعوتن از تہِ چھِنہ کٔشیٖرِ اندر گژھان، تتہِ چھُ کھٮ۪نہٕ وولُے گژھان پریشان، بہٕ کیٛاہ کھٮ۪مہٕ؟ کیٛازِ أمِس چھُ آسان اَتھٕ وٕنہِ بانَس منٛز ترٛاونَے، گۄڈٕ چھُنہٕ اَتھٕ ترٛاونَس أمِس گُنجٲیشی آسان، یہِ کَپٲرۍ ترٛاوِ اَتھٕ بانَس منٛز، یہِ کھیٚیہِ ہے۔ یہِ چھُ آسان صُبح پٮ۪ٹھ پرٛاران بَتَس۔ بَتہٕ ییٚلہِ وۄنۍ برٛونٛہہ کُن پیش چھُ گژھان، یہِ کھیٚیہِ ہے، مگر کھیٚیہِ کیٛاہ؟ اَتہِ چھُ آسان ناٹَن ہٕنٛدۍ تَہہ لگٲوِتھ اَتھ ترٛامہِ۔ یعنی بۄن کُن گژھِ نہٕ بَتَس کُن نظر پیٚنۍ۔ یِمَن چھِ گٔمٕتۍ تِم، حالانکہ ناگہٕ گاڈٕ کھیٚنۍ چھِ حلال، مگر اَتھ بَتہٕ ترٛامہِ چھِ آسان گٔمٕژ سۄ ناگہٕ گٲڈ، یہِ چھُ صرف پَتہٕ وٕچھان، کھٮ۪تھ چھُنہٕ ہٮ۪کان، یِہوٚے چھِ أمِس باج گژھان۔ یہِ چھُنہٕ صحیح طریٖقہٕ کینٛہہ۔ مہمانس کرو پیش، مگر أمِس سۭتۍ کرو نہٕ زیادتی، زیادتی کرو نہٕ أمِس سۭتۍ کینٛہہ۔ نبی کریم علیہ الصلوۃ والسلام فرمو، "وکل مما یلیک"، یُس طرف ترٛامہِ آسہِ نا نزدیٖک آسان، تُہۍ تھٲیِو توجہ، یُس طرف ترٛامہِ آسہِ نزدیٖک آسان، تتے پٮ۪ٹھ گژھِ انسان کھیوٚن۔ کینٛہن اشخاصن چھُ لطیف مزاج آسان، تِہنٛدِ مزاجُک گژھِ انسان خیال تھاوُن۔ اکھ نفر چھُ بیک وقت رس ترٛاوُن کران بانس منٛز پسند، بیاکھ چھُنہٕ کرنٕے۔ اسہِ پزِ أمۍ سٕنٛدِ مزاجُک خیال تھاوُن۔ لطیف چھُ کٲنٛسہِ طبیعت، اوے فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ سبحان اللہ، زندگی گُزارنُک طریٖقہٕ کیٛاہ دیُت تِمو، زندگی گُزارنٕچ رہبری کیٛاہ کٔر تِمو؟ تِمو فرمو، "وکل مما یلیک"۔ غذا تناول کرن والہِ، ییٚلہِ غذا آسہِ تناول کران، یُس طرف بانس آسہِ آسان نزدیٖک، تتے پٮ۪ٹھ ٲسۍ زِ کران کھیوٚن چیوٚن شروٗع۔ درمیانس منٛز ٲسۍ نہٕ بانس تھپھ دِوان، یُس طرف نزدیٖک آسہِ آسان، تتے پٮ۪ٹھ ٲسۍ زِ کھیوٚن چیوٚن شروٗع کران۔ گوٚو کھٮ۪ن چٮ۪نس منٛز تہِ رہبری کٔرمٕژ حضرت محمد عربی صلی اللہ علیہ وسلم۔ أسۍ کتہِ چھِ وٕنکیٚس؟ مجلسِ نکاحس منٛز۔ تۄہہِ چھا باسان نکاح حوالہٕ آسہِ رسول کریمو رہبری کٔرمٕژ صلی اللہ علیہ وسلم؟ کٔرمٕژ آسہِ کھا حض؟ تیٚلہِ حض جواب دِیِو، کٔرمٕژ آسہِ کھا؟ نبی علیہ السلامو چھِ نکاح حوالہٕ تہِ اَسہِ رہبری کٔرمٕژ۔ نکاح حوالہٕ کیٛاہ رہبری کٔرٕکھ؟ اختصاراً وَنہٕ بہٕ، نمبر 1، اَوَے رُکیووُس بہٕ، بہٕ اوسُس دَپان کہِ یِم گٔژھۍ مہمانٕے۔ نکاح حوالہٕ کیٛاہ رہبری کٔر محمد عربی صلی اللہ علیہ وسلم؟ نکاح حوالہٕ وٕچھو رہبری کیٛاہ کٔرٕکھ۔ نمبر 1، گۄڈٕ فرمووُکھ، نکاح چھُ میون سنت، یہِ چھُ محبوب سنت میون، یہِ چھُ عبادت۔ رسول کریم علیہ السلام فرمو، انبیاہن ہُنٛد مشترکہٕ سنت چھُ نکاح۔ ساروٕے انبیاہو چھُ کیٛاہ کوٚرمُت؟ نکاح۔ رۄب چھُ سورہ رعدس منٛز فرمان، یِم مےٚ پیغمبر سوٗزۍ، تِم ٲسۍ سٲری عیال وٲلۍ تہٕ اولاد وٲلۍ۔ معنی گوٚو، ییٚلے تِمو نکاح اوس کوٚرمُت، تیٚلے اوسُکھ عیال تہٕ تیٚلے ٲسِکھ اولاد۔ گوٚو ساروٕے انبیاہو چھُ کیٛاہ کوٚرمُت؟ انبیاء کرام علیہم الصلوۃ والسلام ساروٕے نکاح کوٚرمُت۔ یہِ کۭژاہ عظیٖم عمل چھِ یہِ نکاح۔ رسول کریم علیہ السلامو چھِ ییٚمہِ حوالہٕ تہِ رہبری کٔرمٕژ۔ وٕچھِو کیٛاہ رہبری کٔرٕکھ۔ فرمووُکھ، ییٚلہِ نکاح آسہِ کرُن، نکاحس منٛز چھُ وٕچھنہٕ یِوان ژور چیٖز، لمالها ولجمالها ولحسبها ولدينها۔ نکاحس منٛز چھُ مالدٲری وٕچھنہٕ یِوان، نکاحس منٛز چھُ حسن و جمال وٕچھنہٕ یِوان، نکاحس منٛز چھُ حسب و نسب وٕچھنہٕ یِوان، نکاحس منٛز چھُ دیندٲری وٕچھنہٕ یِوان۔ گۄڈٕ چھُ یِوان وٕچھنہٕ مالدٲری۔ مکان چھا خام کِنہٕ یہِ چھُ سلیب دار؟ یہِ چھا پۄختہٕ؟ مکان چھا اکھ پور کِنہٕ زٕ پور؟ تُہۍ وٕچھِو کٔشیٖرِ منٛز کیٛاہ چھُ مِزاج۔ اگر لڑکہٕ دیندار چھُ، لڑکہٕ نماز گُزار چھُ، لڑکہٕ الحمدللہ سنتن پٮ۪ٹھ عمل کرن وول چھُ، لڑکہٕ کتاب و سنتس پٮ۪ٹھ عمل کرن وول چھُ، باشریعت نفر چھُ، تیٚلہِ تہِ وَنی کورِ مول، مکان چھُ سا خام کِنہٕ پۄختہٕ؟ ادٕ کرٕ بہٕ پننہِ کورِ اتہِ، مُلٲزِم چھا کِنہٕ کِہیٖنۍ نہٕ؟ بزنس چھا کران کِنہٕ کِہیٖنۍ نہٕ؟ ییٚتہِ چھُ أتھۍ چیٖزس کورِ وول وٕچھان۔ ییٚلہِ ییٚتہِ کورِ مول چھُنہ گژھان گوٚبُر مٲلۍ سُنٛد گرٕ، یِہُنٛد گرٕ وٕچھنہِ، گرٕ کیٛاہ وٕچھُن؟ وٕچھُن چھُ آسان أمِس اصل لڑکہٕ۔ ییٚلہِ یہِ اورٕ شامن گرٕ چھُ یِوان، گرِچہِ زنٮ۪ن تہِ چھِ وۄنۍ تربیت یِژھٕے، تِم تہِ چھِ گۄڈٕنیُک سوال أمِس یِہوٚے کران، آنٛگُن کوٗتاہ بوٚڑ؟ چانہِ کورِ کیٛاہ آنٛگنس کرُن؟ آنٛگُن کوٗتاہ بوٚڑ؟ سڑک چھا برابر گرٕ تام کِنہٕ کِہیٖنۍ نہٕ؟ مکان کٔژ پور چھُ؟ ٹیٖن کیُتھ چھُ دِتھ؟ کلٲڑ چھا دِتھ کِنہٕ سُہ پرٛونُے ٹیٖن چھُ دِتھ؟ اور ییٚمہِ ساتہٕ سورُے اثباتس منٛز چھُ جواب میلان، ہے، مکان تہِ حض اصل، ٹیٖن تہِ حض اصل دِتھ، دیوار بندی حض کٔرِتھ، سڑک حض برابر، ییٚلہِ اِثباتس منٛز چھُ جواب میلان، تیٚلہِ چھُ یِوان یورٕ زنٮ۪ن ہُنٛد مشورٕ، چلو تیٚلہِ چھُ ٹھیٖک، تیٚلہِ دِمہون أسۍ پنٕنۍ کوٗر، تیٚلہِ دِمہون أسۍ اتھ بستی منٛز پنٕنۍ کوٗر، تیٚلہِ دِمہون اتھ گرس منٛز پنٕنۍ کوٗر۔ اگر گوٚبُر مول ونان چھُ، لڑکہٕ ہسا چھُ دیٖندار، ہے مےٚ حظ باسیو سُہ چھُ سُنتس پٮ۪ٹھ عمل کرن وول، سُہ حظ باسیو مےٚ نماز گُزار تہِ، تٔمۍ سُنٛد روے حظ چھُ ونان سُہ آسہِ نماز گُزار۔ لُکو تہِ حظ دِژ گوٲہی تتہِ، شہادت تتہِ، یہِ چھُ پنج وقت نماز پران، مگر مکان چھُکھ تھوڑا کمزورے پہم، لڑکہٕ چھُنہٕ وُنہِ مُلٲزِم کِہیٖنۍ۔ بس أتی چھِ سانہِ زنہِ ونان، دپان، نہ، تیٚلہِ چھُنہٕ یہِ لڑکہٕ اَسہِ ضروٗرت، اَسہِ چھَنہٕ پنٕنۍ کوٗر تاونس لاگٕنۍ۔ محمد عربی فرمو صلی اللہ علیہ وسلم، فرمووُکھ، نکاحس منٛز چھُ وٕچھنہٕ یِوان ژور چیٖز، لمالها ولجمالها ولحسبها ولدينها۔ مالدٲری چھُ نکاحس اندر وٕچھنہٕ یِوان، حسب و نسب چھُ نکاحس اندر وٕچھنہٕ یِوان، خاندان کیُتھ، قبیٖلہٕ کیُتھ، ذات کیٛاہ، یہِ تہِ چھُ وٕچھنہٕ یِوان۔ بیٚیہِ چھُ نکاحس منٛز وٕچھنہٕ یِوان حسن تہٕ جمال۔ مگر تۄہہِ فرمووُ محمد عربی صلی اللہ علیہ وسلم، أسۍ چھِنا رسول کریم علیہ الصلوۃ والسلام سٕنٛدۍ اُمتی آسنُک دعویٰ کران۔ وٕچھِو، اَسہِ کیٛاہ فرموو؟ اَسہِ فرمووُکھ، فاظفر بذات الدین۔ ییٚلہِ تۄہہِ نکاح آسہِ کرُن، تُہۍ ٲسۍزیو دِوان دیٖندٲری ترجیح۔ تُہۍ ٲسۍزیو دِوان ترجیح کَتھ؟ دیٖندٲری۔ دیٖندٲری ٲسۍزیو ترجیح دِوان، دیٖنس ٲسۍزیو ترجیح دِوان، پرٛیارٹیٖزن پٮ۪ٹھ ٲسۍزیو دیٖن، پرٛیارٹیٖز بدلے۔ پرٛیارٹیٖز بدلے، پرٛزم گوٚو چینج، سانہِ سونچٕکۍ زٲویہِ گٔے چینج، تبدیٖل گٔے۔ آز چھِ دیٖندٲری بالایہِ طاق۔ أسۍ چھِ گۄڈٕ خاندرس پٮ۪ٹھ مُسلمان ٲسۍتھٕے دیٖنس گُلۍ گنٛڈان، اسلام صٲبا، ہے، ییٚتہِ نہ چلی نہٕ خاندرس پٮ۪ٹھ چون، بہٕ چھُسے ژٕ مانان، ژٕ چھُکھ میون دیٖن، یہِ چھُ برحق، مگر خاندرس پٮ۪ٹھ اندٮ۪م نہٕ چون۔ ییٚتہِ چلہِ مامہٕ سُنٛد، ییٚتہِ چلہِ پِترن ہُنٛد، ماسن ہُنٛد، پۄپھن ہُنٛد، چون مانہِ نہٕ کٕہٕنۍ۔ لہذا کٔرِتھ رٮ۪تس چھِ أسۍ گُلۍ گنٛڈان، سون یِزِ نہٕ۔ یہِ چھِ سٲنۍ حالت۔ اسہِ آو وننہٕ تُہۍ ٲسۍزیو دیٖندٲری ترجیح دِوان۔ کوٗر آسہِ، اسٕنٛدِ خٲطرٕ ٲسۍزیون کران دیٖندار لڑکہٕ پسنٛد۔ اگر لڑکہٕ آسہِ، اسٕنٛدِ خٲطرٕ ٲسۍزیون کران دیٖندار کوٗر پسنٛد۔ ییٚتہِ چھُ گۄڈٕ دیٖندار لڑکہٕ اگر آسہِ، أمِس مانہِ نہٕ کوٗر پسنٛدٕے کرُن، دَپہِ یہِ چھُ سادٕ۔ اگر دیٖندار کوٗر آسہِ، کٕہٕنۍ لڑکے گژھِ نہٕ تیار أمِس سۭتۍ نکاح کرنہٕ، دَپہِ یہِ گٔے سادٕ کوٗر۔ کیٛازِ؟ سادگی چھُ ییٚتہِ ناو دیٖندٲری، سادگی چھُ ییٚتہِ ناو پزرس، سادگی چھُ ییٚتہِ ناو امانت دٲری، سادگی چھُ ییٚتہِ ناو رٕژرس، خٲرس۔ چالاک چھو پتہ کُس چھُ یتھ معاشرس منٛز؟ چالٲکی چھُ ییٚتہِ ناو، یُس یوٗتاہ جال ساز بوٚڑ، سُہ چھُ تیوٗت چالاک۔ یُس یوٗتاہ اَپزیور، یُس یوٗتاہ بے دیٖن، سُہ چھُ تیوٗت زیادٕ یتھ معاشرس منٛز یِوان چالاک تصور، ذہیٖن تہٕ فتیٖن تصور کرنہٕ۔ ییٚتہِ چھِ سونچٕکۍ زٲویے الٹہٕ، یہِ بہٕ عرض اوسُس کران۔ نکاحس منٛز کٔر رہبری رسول کریم صلی اللہ علیہ وسلم۔ فرمووُکھ، نکاح کٔرِو، مگر ترجیح دِیِو دیٖندٲری، نمبر 1۔ نمبر 2، نکاح حوالہٕ کٔرٕکھ رہبری، فرمووُکھ، ییٚلہِ نکاح آسہِ کرُن، ان من اعظم النکاح، کُس نکاح چھُ برکت وول؟ رسول کریم فرموو صلی اللہ علیہ وسلم، فرمووُکھ، سُہ نکاح چھُ برکت وول یُس ہاو باو ورٲے یی کرنہٕ، یتھ منٛز نہٕ ریاکٲری آسہِ، یتھ منٛز نہٕ نموٗد و نمٲیش آسہِ۔ نمبر 1۔ نمبر 2، سُہ نکاح چھُ برکت وول یتھ منٛز نہٕ فضوٗل خرچی آسہِ۔ نیٖتوکھ سٲنۍ نکاح، نموٗد و نمٲیش، ہاو باو، صرف ہاو باو، صرف تھٮ۪کُن أکِس اکھ برونٛہہ کنہِ۔ پتہٕ گٔژھتن نفر مقروضٕے، تہِ چھُنہٕ غم، مگر أمِس چھُ ہاوُن پننٮ۪ن ہمساین، مےٚ تجیا 200 ترامہِ دِنہِ کِنہٕ کِہیٖنۍ نہٕ۔ أمِس کھٔسۍتن قرضٕے، مگر أمِس چھُ ہاوُن۔ پتہٕ چھِ ماس پۄپھ ونان، ہتا سورُے کوٚرُتھ، پرٛٮ۪تھ کینٛہہ کوٚرُتھ، یہِ گوٚو پوٚزُے۔ سال تہِ تھووُتھ، ٹٮ۪نٛٹ تہِ اوٚنُتھ، مگر اَکہِ چیٖزٕچ کٔمی چھِ، یہِ اَسہِ باسان چھِ۔ تَمہِ سۭتۍ پیٚیہِ ہا گامَس منٛز تہِ دباو، گامَس منٛز تہِ تَگہِ ہے لوٗکَن بوزُن کہِ أسۍ کَتہِ چھِ وٕنکیٚس۔ یہِ گَریُک مَرٕد چھُ پَتہٕ ژھیٚنِتھ، ژھیوٚنمُت آسان، أمِس چھُ قرضٕنۍ لٲے آسان کھٔتمٕتۍ۔ پَتہٕ چھُ یِمَن وَنان، ہَتا کیٛاہ پیوٚو مےٚ، پَرٕ کیٛاہ پیوٚو، پَرگی کَتٮ۪ن چھِ؟ دَپان چھِس، راتَس گوٚژھ وۄنۍ گٮ۪وَن وولا تہِ آسُن، اَتے باسہِ ہے کہِ محلَس منٛز کُنہِ جایہِ چھُ خانٛدر۔ چوٗنٛکہِ یہِ چھُ قرضن آسان ژوٚٹمُت، یہِ چھُکھ دَپان، ہَتا ییٚتہِ بہٕ یوٗت گوٚژھ قرضس منٛز ڈُبِتھ تہٕ تَتہِ یہِ لَچھ تہِ صحیح یَس۔ تَتہِ یہِ لَچھ تہِ صحیح یَس۔ کیٛازِ آز چھُ گٮ۪وَن وول راتَس ہٮ۪وان لَچھ رۄپیہِ، چھُنہ ہٮ۪وان؟ کُنہِ جایہِ چھُ 1.5 لَچھ رۄپیہِ تہِ ہٮ۪وان۔ 50، 60 ساس، 70 ساس، 80 ساس چھِ گٮ۪وَن والٮ۪ن بوٗلۍ۔ تعجب چھُ کُنہِ ساتہٕ أکِس اِنسانَس گژھان، مولوی صٲب چھُ رٮ۪تَس پَرناوان مسجدِ منٛز نٮ۪ماز پنٛج وقت۔ کانٛہہ گُزرِ أمِس جنازٕ تہِ، عیٖد آسہِ تہٕ سۄ نٮ۪ماز تہِ۔ محلس منٛز آسہِ کانٛہہ رِفٲہی کٲم، یہِ تہِ أمۍ سٕے اِمامس، أمِس چھِنہٕ 3000 علاوٕ أسۍ دِوان، أمِس چھِنہٕ 3000 علاوٕ دِوان کینٛہہ، بیٚیہِ کھوژناونہِ سٲرسٕے رٮ۪تس محلہٕ وٲلۍ۔ اگر 1 مِنٹ گوٚو برونٛہہ تہٕ کیٛازِ گوٚو، اگر 1 مِنٹ گوٚو پتھ تہٕ کیٛازِ گوٚو پتھ؟ یہِ چھُ افسوس سانہِ خٲطرٕ۔ اتھ اوس ونان اکھ سون عالم، دوٚپُن، بہٕ گوس أکِس جایہِ دوٗر طویل سفرس۔ دوٚپُن، پتہٕ دیُتُم تتہِ خۄطبہٕ تہِ۔ بہٕ ییٚلہِ درٛاوُس، مےٚ چھُ گاڑِ ترٛوومُت رۄپیس 1500 یا 1000 تیٖل۔ دوٚپُن، یِم چھِ مےٚ دِوان رۄپیس 500 اتھس کٮ۪تھ یا رۄپیس 600۔ دوٚپُن، پتہٕ کوٚر مےٚ معلوٗم، یِمن ہے خانٛدر اوس۔ دوٚپُن، اتہِ گوٚو مہر تہِ بڑِ آیہِ طے۔ دوٚپُن، اتہِ ووٚن مےٚ أکۍ کنس تل، دوٚپُن، مولوی صٲب، یِمن حض اوسُے راتس گٮ۪ون وول، تٔمۍ نی 50-60 ساس۔ دوٚپُن، مےٚ دوٚپمَس، ہو میٛانہِ یارا، مےٚ وَن تہٕ ژٕ، یَتھ معاشرَس منٛز زینان وۄنۍ کھۄسرٕ زیادٕ گٮ۪وَن وٲلۍ کِنہٕ مولوی زینہِ زیادٕ؟ یہِ چھِ حالت سٲنۍ۔ نبی کریم صلی اللہ علیہ وسلم فرموو، نکاح چھُ برکت وول سُے، یَتھ منٛز نہٕ نموٗد تہٕ نُمٲیش آسہِ، اَسہِ چھُ ہاو باو دیُن۔ لگاو سا مکانس سٲرسٕے ڈیکوریشن، 3 دۄہن گژھِ ڈیکوریٹ آسُن سورُے مکان کٔرِتھ۔ اَن سا 40 باے 40 گژھِ ٹینٹ آسُن، 30 باے 40 گژھِ ٹینٹ آسُن۔ اَسہِ چھِ نموٗد نُمٲیش اَتھ اندر۔ گوٚو برکتٕے چھِ گۄڈَے ختم گژھان۔ بیٚیہِ فرموو محمد عربی صلی اللہ علیہ وسلم، فرمووُکھ، سُہ نکاح چھُ برکت وول، یَتھ منٛز نہٕ فضوٗل خرچی آسہِ کینٛہہ۔ أسۍ کۭژاہ فضوٗل خرچی چھِ نکاحن پٮ۪ٹھ کران؟ فضوٗل خرچِیَن پٮ۪ٹھ فضوٗل خرچی۔ اکھ گٔیاے سالٕچ فضوٗل خرچی، سۄ چھِ أسۍ کٔرِتھ۔ دعوت کرُن چھُنہٕ گۄناہ کینٛہہ، یہِ چھُ مسنوٗن عمل، لٔڑکہٕ سٕنٛدِ گرِ مسنوٗن عمل۔ اگر أمِس رۄبن طاقت چھُ دیُتمُت 100 ترٛامہِ دِنس سُم تہِ دِیِن، مگر اتھ منٛز تہِ چھِ أسۍ اِسراف کران، اتھ منٛز تہِ چھِ أسۍ زیادتی کران۔ زٕ سِنۍ گٔے پوٚز، ترٛےٚ سِنۍ گٔے پوٚز، مگر 10 سِنٮ۪ن کیٛاہ کٲم؟ بتہٕ چھِ أسۍ آسان کھٮ۪ونٕے، درمیانس منٛز چھُ پۄلاو ڈبہٕ یِوان، اتھ کیٛاہ کٲم؟ أسۍ ہے بتہٕ کھٮ۪وان، پۄلاوس تہٕ بتس کیٛاہ درمیانس منٛز کٲم؟ بتہٕ چھِ کھٮ۪ونٕے، وۄنۍ گٔے لِفافن منٛز تریشس زٕ بوتلہٕ، پننہِ تریشہِ پٮ۪ٹھ چھِنہٕ أسۍ مطمئن۔ نیٚبرِمٮ۪ن دِمو أسۍ تعارُف کٔشیٖرِ ہُنٛد، کٔشیٖرِ اندر چھُ آب و ہوا ساروی کھۄتہٕ بہتر، مگر پننہِ تریشہِ پٮ۪ٹھ چھِنہٕ أسۍ سیٹسفاے۔ اَسہِ گژھِ پیکڈ بوتل آسٕنۍ، کیٛازِ یہِ چھُ ہمساین نِش عزتُک معاملہٕ۔ 20 رۄپین ہٕنٛز بوتل گژھِ پیک آسٕنۍ۔ بتہٕ گٔیاو وۄنۍ پوٚز، دعوت گٔیاے پوٚز، مگر یہِ کولڈ ڈرنک گژھِ لاسٹس ضروٗر آسٕنۍ۔ حالانکہ بتس تہٕ کولڈ ڈرنکس چھُنہٕ پانہٕ ؤنۍ تعلق، اَتھ چھُنہٕ کٕہٕنۍ تعلق پانہٕ ؤنۍ۔ أسۍ چھِ صرف فضوٗل تہٕ اِسرافس منٛز یِم پنٕنۍ پونٛسہٕ وَڑاوان۔ ٹینٹس چھِ 40 40، 50 50 ساس دِوان۔ گٮ۪وَن وٲلۍ چھِ راتس رۄپیہِ لَچھ نِوان۔ پتہٕ ییٚلہِ گٮ۪وَن وول نژن ڈال دی تہٕ پتہٕ ترٛایہِ سُہ سٲڑۍ مٲلِس، تٔمِس چھُنہٕ تابٕے یِوان یوٚتام نہٕ سُہ پونٛسہٕ سٲسُن ساڑِ منٛز ؤلِتھ تھایہِ۔ یہِ چھُ المیہ سانہِ خٲطرٕ۔ أسۍ کٕمن چیٖزن اندر چھِ پھسیمٕتۍ؟ حالانکہ الدین یسر، دیٖن چھُ تیوٗت سہل تہٕ آسان، یتھ منٛز چھنہٕ شدت۔ أسۍ چھِ زورٕ شدت کران دیٖنس اندر۔ اوے چھُ دیٖن پتہٕ اسہِ پٮ۪ٹھ غٲلب یِوان، نتہٕ چھُ دیٖن سہل تہٕ آسان۔ نبی کریم صلی اللہ علیہ وسلم فرموو، سُہ نکاح چھُ برکت وول یُس کمس خرچس پٮ۪ٹھ آسہِ۔ پننٮ۪ن نکاحن منٛز مہ کٔرِو اسراف، کمس خرچس پٮ۪ٹھ کٔرِو نکاح۔ ٲخری کتھ، سُہ گوٚو، فرموو محمد عربی صلی اللہ علیہ وسلم، ییٚمِس لڑکس ووٚنُکھ، ییٚمِس سۭتۍ أمِس میانہِ بیٚنہِ وٕنکیٚس نکاح سپُد۔ اللہ تعالیٰ کٔرِنۍ یِمن دۄنوٕنی آباد، دۄنوٕنی عیالن تھٲینکھ خۄش تہٕ خۄشحال۔ چوٗنٛکہِ اکھ نٔو زندگی، زندگی ہُنٛد اکھ نوٚو باب، اکھ نوٚو چیپٹر گژھِ أمِس میٲنِس بٲیِس وۄنۍ شروٗع یا میانہِ أمِس ہمشیرس۔ اللہ تعالیٰ تھٲینکھ یہِ زندگی خۄش تہٕ خۄشحال۔ یِنہٕ واجٮ۪ن زندگی ٲسِن یِہنٛدِ خٲطرٕ پُر مسرت۔ اللہ تعالیٰ کٔرِنکھ اتھ اندر پنٕنۍ حفاظت۔ یہِ چھُکھ دُعا سون۔ أمِس میٲنِس بٲیِس ووٚن قرآنن، "ہن لباس لکم و انتم لباس لہن"، یہِ زٔنۍ چھے چون پردٕ تہٕ ژٕ چھُکھ أمِس زَنہِ ہُنٛد۔ قرآنن کیٛازِ ووٚن یہِ چھے چون لباس؟ قرآن ہیٚکہِ ہا بدل کینٛہہ تہِ ؤنِتھ۔ اتھ اندر چھُ علماء فرمان، اتھ چھِ ترٛےٚ حکمت چھِ اتھ پٔتۍ کِنۍ۔ اکھ حکمت، انسانس چھُ جسمس ساروی کھۄتہٕ زیادٕ قریب آسان لباس۔ تُہنٛدٮ۪ن جسمن تہِ چھُ، میٲنِس جسمس تہِ چھُ قریب میون۔ أمِس مردس آو وننہٕ، زٔنۍ چھے لباس۔ معنہ گوٚو، یِتھ پٲٹھۍ لباس چھُ یہِ جسمس ساروی کھۄتہٕ زیادٕ قریب، یہِ پنٕنۍ زٔنۍ تھٲوزٮ۪ن پانس ساروی کھۄتہٕ زیادٕ نزدیٖک۔ یہِ نہ دوٗر کرِہن یہِ پنٕنۍ زٔنۍ۔ یہِ نہ زیوِ سۭتۍ آسٮ۪کھ أمِس ٹۄپہٕ دِوان، تکلیٖف دِوان، اتھٕ سۭتۍ آسٮ۪س اِزا دِوان، اتھٕ سۭتۍ آسٮ۪س تکلیٖف دِوان۔ منع کوٚرُے رسول کریم صلی اللہ علیہ وسلم۔ یہِ چھے لباس چون، یہِ تھٲوزٮ۪ن پانس قریب۔ نمبر 1۔ نمبر 2، لباس کیٛازِ ووٚن أمِس زنہِ قرآنِ مجیدن؟ پردٕ کیٛازِ ووٚن أمِس قرآنِ مجیدن؟ اتھ چھُ وجہ، انسانس چھِ زیٖنت آسان لباس سۭتی۔ اکھ انسان کوٗتاہ تہِ خوٗبصوٗرت آسہِ، اگر بغیر لباس آسہِ، أمۍ سٕنٛز خوٗبصوٗرتی چھِ ضایع۔ لباس لوگُن، یہِ چھُ حسیٖن تہٕ جمیٖل باسان۔ گوٚو، أمِس مردس چھِ خوٗبصوٗرتی أمۍ سٕے زنہِ ہِنٛدۍ، یہِ چھُ حسیٖن تہٕ جمیٖل أمۍ سٕے پننہِ زنہِ ہِنٛدۍ سۭتۍ۔ گوٚو، یہِ چھُ أمۍ سٕنٛدِ حُسنُک بٲعث، أمۍ سٕنٛدِ زیٖنتُک بٲعث، یہِ زٔنۍ۔ اتھ چھِ ترٛیٚیِم حکمت کار فرما۔ اگر انسانس جسمس پٮ۪ٹھ کانٛہہ عٲب آسہِ، لباس لٲگِتھ چھُ سُہ عٲب اصل پٲٹھۍ انسان چھُپٲیِتھ، یہِ زٔنۍ چھِ أمِس مردٕ سُنٛد لباس، یعنی یہِ چھِ أمۍ سٕنٛدٮ۪ن عٲبن، یہِ چھِ پردٕ أمۍ سٕنٛدٮ۪ن عٲبن۔ میون بوے کرِ أمِس میانہِ ہمشیرس قدر، أمِس کرِ عزت، أمۍ سٕنٛدِ نانو نکھُک تھایہِ خیال، أمِس سۭتۍ کرِ احسان، أمِس سۭتۍ کرِ حسنِ سلوک، یِتھ پٲٹھۍ پننٮ۪ن گرٕ واجنٮ۪ن سۭتۍ کران اوس محمد عربی صلی اللہ علیہ وسلم۔ تہٕ میٲنۍ بیٚنہِ تہِ کرِ فرما بردٲری پننِس أمِس گرٕ وٲلۍ سٕنٛز۔ فالصالحات قانتات حافظات للغیب۔ یہِ کرِ أمۍ سٕنٛدِس مالس حفاظت، أمۍ سٕنٛدٮ۪ن اولادن تربیت، أمۍ سٕنٛدٮ۪ن والدینن عزت، تِمن کرِ احترام، پننِس خاندانس کرِ احترام۔ نبی علیہ السلامو فرمو، ربس علاوٕ چھُنہٕ سجدٕ کٲنٛسہِ ہٕنٛدِ خٲطرٕ جٲیز، نہ سجدٕ عبادت، نہ سجدٕ شکر، کٲنٛسہِ ہٕنٛدِ خٲطرٕ نہٕ جٲیز۔ اگر اللہ تعالیٰ حکم دی ہا کٲنٛسہِ، ژٕ کر کٲنٛسہِ سجدٕ مخلوق اندر، تیٚلہِ ونہِ ہا رب خاندارنہِ، ژٕ کر خاندارس۔ گوٚو اتھ معاملس منٛز تھٲے میٲنۍ بیٚنہِ تہِ یاد، رب دِیِن بوٗزِتھ عمل کرنُک توفیق۔ یِتھ پٲٹھۍ زن تُہۍ سٲری چھِو زانان، آز اوس 5 نومبر 2023، 20 ربیع الثانی 1445 ہجری، آتھوارِ ہُنٛد اوس دۄہ، جامع مسجد اہل حدیث امیر معاویہ رضی اللہ عنہ، ہانجی بُک، تحصیل ماگامس اندر، یۄس ییٚتہِ مجلس نکاح منعقد سپٕز، یہِ ٲس اصالتاً سون ناکحہ اوس محمد یعقوب وانی ولد غلام نبی وانی، یِم چھِ ناربل بڈگٲمِس اندر روزان۔ شاہد ٲسۍ یِمن سۭتۍ شاہ نواز احمد ولد غلام رسول بنگروٗ، یِم چھِ مُجگُنڈ سرینگرس اندر روزان۔ شاہد ثانی ٲسۍ محمد یوسف وانی ولد غلام محمد وانی، یِم چھِ ناربل بڈگٲمِس اندر روزان۔ یۄس سٲنۍ منکوحہ ٲس بلقیس اختر، دختر گلزار احمد ڈار، ہانجی بُکس اندر روزان۔ سانہِ ہمشیر سٕنٛدِ طرفہٕ یِم ولی محترم ٲسۍ، ولی منکوحہ ٲسۍ گلزار احمد ڈار ولد محمد اکبر ڈار، ہانجی بُکس اندر روزان۔ یِم واتن میانہِ بیٚنہِ والد محترم۔ اور سٲنِس ولی منکوحس یِم شاہد ٲسۍ، شاہد اول بشیر احمد شیخ ولد عبدالرحیم شیخ، یِم چھِ چاندتھن چکپورہس اندر روزان۔ شاہد ثانی ٲسۍ فیاض احمد ڈار ولد محمد اکبر ڈار، یِم چھِ پٮ۪ٹھ کانہِ ہمے روزان۔ یِہُنٛد مےٚ ناو ہیوٚت، سٲری چھا ییٚتہِ موٗجوٗد؟ الحمدللہ۔ بلقیس اختر سٕنٛدِ طرفہٕ یِم ولی منکوحہ چھِ، تِہنٛدۍ والد محترم گلزار صٲب، تِم گژھن کھڑا۔ گلزار احمد ڈار ولد محمد اکبر ڈار، یِم ہانجی بُکس اندر روزان، یتھ موقعس پٮ۪ٹھ چھِ یِم ولی منکوحہ، یِم چھِ کورِ والد محترم۔ شاہدن ہٕنٛدِ موجودگی منٛز پرٛژھُن یژھان، رۄب سٕنٛدِ یژھنہٕ سۭتۍ، رسول اکرم علیہ الصلوۃ والسلام سٕنٛدِ مبارک طریٖقہٕ سۭتۍ، بلقیس اختر دختر گلزار احمد ڈار، یِم ہانجی بُکس اندر روزان، یِہُنٛد نفس زوجیت تُہنٛدِ ولایت سۭتۍ بخشنہٕ محمد یعقوب وانی ولد غلام نبی وانی، یِم ناربل بڈگٲمِس اندر روزان، بعوض مہر 350,000۔ یہِ چھا بصورت نقدی کِنہٕ زیورات؟ نقدی کوٗتاہ چھُ، یہِ چھُنہ لیکھُن۔ نقدی 50,000، 300,000 زیورات، یُس زن سورُے وصوٗل سپُد، الحمدللہ۔ تی ہا؟ یہِ چھا وصوٗل سپُدمُت؟ ہاں، تُہۍ چھِوا بخشان؟ تُہۍ چھِوا بخشان؟ تُہۍ چھِوا بخشان؟ الحمدللہ۔ بشیر احمد شیخ، فیاض احمد ڈار صٲب، دۄشوے گژھن کھڑا۔ تُہۍ چھِو حظ گواہ اتھ پٮ۪ٹھ؟ تُہۍ چھِو حظ گواہ اتھ پٮ۪ٹھ؟ تُہۍ چھِوا گواہ اتھ پٮ۪ٹھ؟ الحمدللہ، بِہِو پتھر۔ یِم سٲنۍ ناکحہ چھِ محمد یعقوب وانی ولد غلام نبی وانی، ناربل بڈگٲمِس اندر روزان، شاہدن ہٕنٛدِ موجودگی منٛز پرٛژھُن یژھان، رۄب سٕنٛدِ یژھنہٕ سۭتۍ، رسول اکرم علیہ السلام سٕنٛدِ مبارک طریٖقہٕ سۭتۍ، ولی محترم سٕنٛدِ ولایت سۭتۍ، دۄن شاہدن ہٕنٛدِ شہادت سۭتۍ، بلقیس اختر دختر گلزار احمد ڈار، یِم ہانجی بُکس اندر روزان، یِہُنٛد نفس زوجیت تُہنٛدِ زوجیتس اندر بخشنہٕ بعوض مہر 350,000، 50,000 نقدی، باقٕے زیورات، یُس تۄہہِ سورُے مہر وصوٗل کوٚر۔ تُہۍ چھا قبوٗل کران؟ تُہۍ چھا قبوٗل کران؟ تُہۍ چھا قبوٗل کران؟ الحمدللہ۔ شاہ نواز احمد، محمد یوسف وانی صٲب، دۄنوَے گژھن کھڑا۔ تُہۍ چھِ حظ گواہ اتھ پٮ۪ٹھ؟ تُہۍ چھا گواہ اتھ پٮ۪ٹھ؟ تُہۍ چھا گواہ اتھ پٮ۪ٹھ؟ بارک اللہ لک و بارک علیک و جمع بینکما فی خیر۔ بیٚیہِ چھِ یتھ مجلس نکاحس پٮ۪ٹھ أسۍ سٲری گواہ، تی حظ؟ انشاءاللہ۔ ہاں۔ اللہ تعالیٰ کٔرِنۍ یتھ نکاحس منٛز خٲر تہٕ برکت۔ رۄب تھٲینو تۄہہِ تہِ سلامت، اسہِ تہِ تھٲیِن اللہ تعالیٰ سلامت۔ مگر صرف یِہے گُزٲرِش، اسہِ پزِ وقتُک واریاہ زیادٕ پابندی کرٕنۍ۔ یہِ چھَنہٕ یِمن خطا کینٛہہ، اسہِ چھِ سارنٕے یہِ مسلہٕ۔ اگر میٲنِس گرس منٛز تہِ نکاح آسہِ، مےٚ تہِ آسہِ یِہوٚے مسلہٕ۔ اسہِ چھَنہٕ وقتٕچ پابندی کٲنٛسے، نہ ونن والٮ۪ن، نہ بوزن والٮ۪ن، نہ پرن والٮ۪ن، نہ پرناون والٮ۪ن۔ مگر اسہِ پزِ تھوڑا پننِس پانس منٛز تبدیلی انٕنۍ۔ قرآن چھُ ونان، "ان اللہ لا یغیر ما بقوم حتی یغیروا ما بانفسہم۔" رۄب چھُنہٕ توٚتام کُنہِ قومس حالت بدلاوان، یوٚتام نہٕ سُہ قوم پنٕنۍ حالت گۄڈٕ پانے۔ اسہِ چھُ پانہٕ بدلنٕچ ضروٗرت۔ پننٮ۪ن بچن، یۄس اسہِ جنریشن چھِ، فیوٗچر جنریشن، تِمن گژھِ تربیت صحیح گژھٕنۍ۔ تِم تہِ اگر یِتھَے پٲٹھۍ سٲنی پٲٹھۍ روٗدۍ، 12 بجہِ ہٕنٛز دعوت کھیٚیَن شامن، شامٕچ کھیٚیَن روتلہِ، تہٕ یہِ چھُنہٕ سسٹم ٹھیٖک یِتھ پٲٹھۍ۔ یہِ چھُ نظم و ضبط۔ زندگی منٛز گژھن ترٛےٚ چیٖز چھِ بڑٕ اہم۔ ییٚتٮ۪ن چھِ اَسہِ پروفیسر صٲب تہِ، یِمن تہِ یِم کلام کران چھِ تھوڑا سخت۔ انسانس گژھن ترٛےٚ چیٖز لایفہِ منٛز آسٕنۍ۔ نمبر 1، اکھ گژھِ رایٹ بلیف آسُن أکِس انسانس، فرم بلیف گژھِ آسُن کُنہِ چیٖزس پٮ۪ٹھ۔ نمبر 2، رایٹ نالیج گژھِ آسٕنۍ۔ نمبر 3، رایٹ کنڈکٹ گژھِ آسُن۔ صحیح نظم و ضبط زندگی ہُنٛد۔ ییٚمِس یہِ نظم و ضبط چھُنہ زندگی ہُنٛد، سُہ چھُ کامیاب۔ ییٚمِس نہٕ رایٹ کنڈکٹ چھُ لایفہِ منٛز کینٛہہ، سُہ چھُ ذلیل تہٕ خوار۔ نبی علیہ السلام فرمو، وقت چھُ رۄب سٕنٛدیو تلوارو منٛز اکھ تلوار، یُس نہٕ اتھ قدر چھُ کران، یہِ وقت چھُ ختم أمِس نِوان کیٛاہ؟ یہِ چھُ أمِس ذبح نِوان کٔرِتھ۔ اوے پزِ وقتس اَسہِ قدر۔